السلام عليكم ورحمة الله وبركاته. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين، وبعد. قال الله تعالى: فإن آمنوا بمثل ما آمنتم به فقد اهتدوا. وقال النبي صلى الله عليه وسلم: عليكم بسنتي وسنة الخلفاء الراشدين المهديين من بعدي، عضوا عليها بالنواجذ. وقال عبد الله بن مسعود رضي الله عنه: لا يزال الناس صالحين متماسكين ما أتاهم العلم عن أصحاب محمد صلى الله عليه وسلم وعن أكابرهم، فإذا أتاهم عن أصاغرهم هلكوا. اللهم علمنا ما جهلنا وانفعنا بما علمتنا، ربنا زدنا علما. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وجلاء صدورنا وذهاب همومنا وغمومنا يا أرحم الراحمين. اللهم آمين يا رب العالمين. محترم و مکرم نائب صدر دوم جمعیت اہل حدیث جموں و کشمیر، فضیلت الاستاذ انجینئر محمد شعبان کمار حفظہ اللہ، سٲنۍ ہر دل عزیز خطیب محترم مولانا مشتاق احمد ویری صاحب، سٲنۍ پرنسپل الکلیہ السلفیہ للبنین فضیلت الشیخ ڈاکٹر مبشر احسن وانی المدنی، سٲنۍ الکلیہ السلفیہ للبناتٕکۍ پرنسپل محترم فضیلت الشیخ ارشاد احمد تانترے المدنی حفظہ اللہ، صدر ضلع جمعیت اہل حدیث شوپیان محترم جاوید احمد وانی حفظہ اللہ، سٲنۍ دارالقرآن والحدیثٕکۍ مہتمم محترم عبدالعزیز گورسی المدنی حفظہ اللہ، سٲنۍ عظیم استاد محترم عبدالمتین مدنی حفظہ اللہ، عزیز القدر عرفان صاحب، سہیل صاحب و دیگر علماء کرام، اعیان جماعت، زعماء قوم و ملت، حاضرین کرام، سیرت صحابہ کِس عنوانس پٮ۪ٹھ امت مسلمہس پٮ۪ٹھ کم ذمہ دٲری چھِ عائد گژھان، امہِ حوالہٕ اتھ عظیم الشان جلیل القدر موضوعس پٮ۪ٹھ ضلع جمعیت شوپیان کہِ طرفہٕ یہِ عظیم الشان کانفرنس چھِ وقتُک تقاضہٕ، سانہِ ایمانٕچ، محبت رسولٕچ علامت، زندیقیت نفاق کِنۍ شکار نام نہاد گستاخان صحابہ نے اکھ عظیم جواب کہ یِمو سٲنِس غفلتس تہٕ سانہِ خاموشی ناجٲیز فٲیدٕ تُلِتھ ییٚمہِ اُمت کٮ۪ن افضل تریٖن نفوس قدسیہ صحابہ کرام رضوان اللہ علیہم اجمعین، تِہنٛزن ذاتن، تِہنٛدٮ۪ن شخصیتن، تِہنٛدٮ۪ن مقاماتن تہٕ مرتبن پٮ۪ٹھ لٲج تِمو وقتاً فوقتاً انگشت نمٲیی کرٕنۍ، ییٚمہِ سۭتۍ کرور بدٮ۪ن مُسلمانن ہٕنٛدۍ جذبات ٲسۍ مجروح سپدان۔ ملی طور گٔے اکھ ضرورت محسوس۔ جمعیت اہل حدیث روٗز سرفہرست اور متحدہ مجلس علماء روٗز مددس سپورٹس کہ یِمن عنصرن یی اکھ جواب دِنہٕ اور تِم یِن پننٮ۪ن لِمٹسن منٛز روزنٕکۍ پابند بناونہٕ۔ یِہوٚے وجہ چھُ کہ جمعیتن کوٚر اوترٕ پٔتمہِ ہفتہٕ اسلام آبادس منٛز اکھ عظیم الشان عظمت صحابہ، صحابہ کرام و اہل بیت اطہار کانفرنس، یتھ کنوینر ٲسۍ سٲنۍ محترم مشتاق احمد ویری صٲب، اور ییٚتہِ یِمو سانیو عظیم علماو پنٕنۍ جاندار تہٕ شاندار مواعظ حسنہ تہٕ کلمات مؤثرہ پیش کٔرۍ۔ أزِچ یہِ مجلس تہِ چھےٚ اَمہِ سلسلٕچ اکھ کڑی، اور تۄہہِ سارنٕے ہٕنٛز یہِ بھرپوٗر حٲضری، یہِ چھِ صحابہ کرامن ہٕنٛدِ حوالہٕ تُہنٛدِ محبتٕچ غماز۔ اور اسہِ چھُ تُہنٛدِ طرفہٕ یہِ عزم یِوان لبنہٕ کہِ صحابہ کرام ٲسِن یا اہل بیت اطہار ٲسِن، تِمن سۭتۍ چھِ أسۍ محبت کرُن ایمانُک حصہٕ زانان، اور تِہنٛدِس شانس منٛز کُنہِ قٕسمٕچ گُستٲخی، یہِ چھِ أسۍ نفاق تہٕ زندیقیت قرار دِوان۔ اور تِم اقدامات یِم یِمن اولو العزم ہستین ہٕنٛدِس کردارس، تِہنٛدِس صوٗرتس تہٕ سیٖرتس مسخ کرنٕچ ناروا کوٗشِش چھِ گژھان، أسۍ چھِ من جملہ سٲرٕے جماعت تِمن کوٗشِشن ہٕنٛز مذمت کران۔ صحیح چھا؟ أسۍ چھِ سٲری مذمت کران، مگر یِمو مذمتی قراردادو سۭتۍ چھُنہٕ کِہیٖنۍ گژھان۔ اَسہِ چھُ اَمہِ کھۄتہٕ بوٚڑ پہمتھ کینٛہہ دیُن ثٲبِت کٔرِتھ۔ سُہ چھُ یہِ کہِ گۄڈٕ پرٛزناوو أسۍ پنُن پان، پنُن اہل و عیال، پنُن گرٕ بار، پنٕنۍ سوسایٹی، یہِ رنگہون أسۍ صحابہ کرامن ہٕنٛدِس سیٖرتہٕ کِس رنگس منٛز۔ پنُن کردار کرو أسۍ مزین صحابہ کرامن ہٕنٛدِس کردارس سۭتۍ، تِہنٛدِس سیٖرتس نِش کرو أسۍ رہبری حٲصِل اور پنٕنۍ عادات اطوار سنبھالو۔ نہ صرف پانہٕ بلکہ پننٮ۪ن اولادن دِمو أسۍ حب صحابہ، محبت صحابس پٮ۪ٹھ تربیت۔ اگر بہٕ وٕنکیٚنس یہِ کوسچن پرٛژھٕ، اور سُہ پرٛژھٕ نہٕ بہٕ کینٛہہ، تِکیازِ مےٚ چھِ تَمہِ سۭتۍ مایوسی گژھان۔ امت مسلمہ کِس وٕنکیٚنس یۄس امت مسلمہ چھِ، صحابن ہٕنٛدۍ تے یِہنٛدٮ۪ن جذباتن تہٕ یِہنٛدِس رۄخس وٕچھِتھ چھِ مےٚ جوابس پٮ۪ٹھ دِلس تکلیف واتان، نتہٕ پرٛژھٕ ہا بہٕ یہِ سوال کہِ اے مسلمانو، اتھٕ زٕ تُلتو تھوٚد اور اسہِ ؤنۍتو، تۄہہِ کیٛاہ چھُو محبت صحابس متعلق پانہٕ وٕنِس تام کوٚرمُت؟ تۄہہِ کیٛاہ چھُو ہیٚچھنومُت پننٮ۪ن اولادن صحابہ کرامن ہٕنٛدِس محبتس متعلق؟ تۄہہِ کیٛاہ چھُو ہیٚچھنومُت پننٮ۪ن نسلن؟ حضرت ابو بکر صدیق کُس گوٚو؟ حضرت عمر فاروق کُس گوٚو؟ حضرت ابو ہریرہ کُس گوٚو؟ حضرت ابو سعید خدری کُس گوٚو؟ حضرت ابو موسیٰ اشعری کُس گوٚو؟ بہٕ چھُس زیادٕ ناو کُنیت وٲلۍ ونان، تِکیازِ مےٚ چھُ سُہ المناک واقعہ یاد پٮ۪وان، ییٚمہِ ساتہٕ أسۍ کالجن ہٕنٛدٮ۪ن سٹوڈنٹن تربیتی پروگرام خٲطرٕ سۄنہٕ مرگ نی، اور ییٚمہِ ساتہٕ أسۍ کنگنہٕ چہِ چڑھایہِ ٲسۍ کھسان، KMD بسہِ منٛز، دۄن ژۄن بسن منٛز ٲسۍ یِم جوان سوار، اور ییٚلہِ مےٚ پرُژھ تتہِ سوال، یتھ گاڑِ منٛز کُس چھُ، یُس ونہِ مےٚ ابو موسیٰ اشعری رضی اللہ تعالیٰ عنہس کیٛاہ ناو چھُ؟ کالجیٹ لڑکہٕ ٲسۍ، بالغ لڑکہٕ ٲسۍ، مگر پوٗرٕ بسہِ منٛز اوس نہٕ اکھ تہِ طالب علم یُس ابو موسیٰ اشعری رضی اللہ تعالیٰ عنہ سُنٛد ناو آسہِ ہا زانان۔ وۄنۍ یِمہٕ بہٕ بیٚیِس نۄقطس کُن۔ مےٚ ووٚن مےٚ پتہٕ، اگر بہٕ وٕنۍ تۄہہِ پرٛژھٕ، دلیپ کمارس کیٛاہ اوس ناو، تُہۍ دِیِو سٲری جواب۔ مےٚ ٲس یہِ کتھ وننَے، ڈرایور اوس ہوٚکھمُت بٕڈٕ، رِٹایر گوٚمُت، سُہ اوس چڑھاے گٲڑۍ کھالان۔ أمۍ دِژ پتھ کُن نظر، دوٚپُن، "دلیپ کمارس حض اوس ناو یوسف خان۔" مےٚ دوٚپُس، "اہن، آسی نا پتہ، آسی نا پتہ۔ یہِ یوسف خان چھِ پتہ، یہِ دلیپ کمار چھِ پتہ، یہِ ٹنڈولکر چھِ پتہ، مگر ابو موسیٰ اشعری رضی اللہ تعالیٰ عنہ کم چھِ، یہِ ٲس نہٕ أکِس تہِ پتہ۔ ابو سعید خدری رضی اللہ تعالیٰ عنہس کیٛاہ ناو، یہِ ٲس نہٕ أکِس تہِ پتہ، بلکہ امتُک افضل ترین فرد، انبیاء کرامو پتن، بہٕ ونہٕ علی الاطلاق، اگر انسانو منٛزن کانٛہہ ساروی کھۄتہٕ افضل چھُ، سُہ چھُ ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ مگر سانٮ۪ن جوانن ہٕنٛز اکثریت چھِ بے خبر ابو بکر صدیقس کیٛاہ اوس ناو۔ ییٚلہِ أسۍ یِمن اولو العزم ہستین ہٕنٛدِس سیرتس، تِہنٛدِس تاریخس، تِہنٛدٮ۪ن واقعاتن نِش لا علم چھِ، أسۍ کِتھ کٔنۍ ہٮ۪کوکھ پنٕنۍ پان آمادٕ کٔرِتھ؟ بہٕ چھُس مبارک باد دِوان ضلعی جمعیتس یہِ عظیم موضوع منتخب کرنس پٮ۪ٹھ، سیرت صحابہ اور امت مسلمہ کی ذمہ داریاں۔ یہِ امت مسلمہ کر کرِ ذمہ دٲری ادا صحابہ کرامن ہٕنٛدِ حوالہٕ، ییٚلہِ نہٕ تٔمِس صحابن ہُنٛد تعارفٕے اوس، صحابن ہٕنٛز پہچانٕے ٲس، صحابن ہُنٛد مقام تہٕ مرتبہٕ پتہٕے اوس، صحابن ہٕنٛدِ حیثیتُک پتہٕے اوس۔ تِکیازِ سٲنۍ یۄس اہل حدیث دعوت، یۄس سلفی دعوت، یہِ چھِ ترٛٮ۪ن عنصرن پٮ۪ٹھ کھڑا۔ گۄڈٕنیُک عنصر یُس اَسہِ تہٕ تۄہہِ منٛز پرٛٮ۪تھ کانٛہہ چھُ زانان، قال اللہ۔ دوٚیِم عنصر یُس اَسہِ منٛز پرٛٮ۪تھ کانٛہہ چھُ زانان، سُہ چھُ قال رسول اللہ صلی اللہ علیہ وسلم۔ ترٛیٚیِم عنصر، یہِ قال اللہ تہٕ یہِ قال رسول اللہ صلی اللہ علیہ وسلم چھُ اَسہِ زانُن، مانُن، سمجھُن سلف صالح، یعنی صحابہ کرامن ہٕنٛدِس سمجھس، فہمس، تِہنٛدِس منہجس، تِہنٛدِس طریٖقس مطابق۔ یہِ چھُنہٕ سون دعویٰ، یہِ چھُ قرآنُک دعویٰ۔ ییٚمۍ قرآنن ووٚن، فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ فَقَدِ اهْتَدَوْا۔ اگرے یِم لوٗکھ 1447 ٹاک مسجد منٛز یِم بِہِتھ آسن، اگر یِم ایمان انن تِتھے کٔنۍ، یِتھ کٔنۍ صحابہٕ صٲبو اوٚن ایمان، تیٚلہِ چھُ یِہُنٛد ایمان معتبر۔ اور امہِ کتھِ تل چھُ یہِ فکرِ تران، ییٚلہِ یِم سُہ اخلاق اختیار کرن یُس صحابو کوٚر، ییٚلہِ یِم سۄ ہدایت رٹن یۄس صحابو رٔٹ، ییٚلہِ یِم سۄ سیرت رٹن یۄس صحابو رٔٹ، ییٚلہِ یِم سُہ وضو کرن یُس صحابو کوٚر، ییٚلہِ یِم سۄ نماز پرن یۄس صحابو پٔر، ییٚلہِ یِم سُہ لین دین کرن یُس صحابو کوٚر، تیٚلہِ لبن یِم ہدایت، تیٚلہِ لبن یہِ ہدایت۔ مگر آز پرٛژھٕ ہا بہٕ تۄہہِ، کیٛاہ اَسہِ تہٕ تۄہہِ منٛز چھا پرٛٮ۪تھ کٲنٛسہِ یہِ عزم؟ اگرے چھُنہٕ، تہٕ تیٚلہِ چھُ یِمن کانفرنسن ہُنٛد مقصد وحید یِہوٚے کہِ نوجوان نسلس دِلن منٛز یہِ جذبہٕ بیدار کرُن کہِ سون سیرت، سون کردار، سون ایمان، سون اخلاق، سٲنۍ دعوت، سٲنۍ منہج گژھِ سُے آسُن یہِ محمد عربی صلی اللہ علیہ وسلم جان نثار یِمو عظیم صحابہ کرامو پننٮ۪ن عملی زندگین منٛز دٲخل کوٚر۔ مےٚ بوٗز اوترٕ اکھ کلپ اکھ، مولانا محمد سلفی یس چھُ یِوان پرٛژھنہٕ، مبشر صٲب، ارشاد صٲب، ویری صٲب، یہِ جواب بوٗزِو وارٕ، یہِ لگہِ سٮ۪ٹھاہ بکار۔ محمد سلفی، کراچی ہُنٛد اکھ بوٚڑ عٲلِم، أمِس چھُ یِوان پرٛژھنہٕ، اگر حض کانٛہہ رفع یدین کرِ نہٕ، آمیٖن کرِ نہٕ نمازِ منٛز، تٔمۍ سٕنٛز نماز گژھِ قبوٗل کِنہٕ نہ؟ تٔمۍ سٕنٛز عبادت گژھِ قبوٗل کِنہٕ نہ؟ اگر تُہۍ تہِ أسۍ آسو، أسۍ کیٛاہ دِمو جواب؟ ہاں؟ سُہ چھُ ونان، دَپان سہلٕے چھُ۔ سُہ چھُ ونان، ٹھیٖک، یِہوٚے چھُ۔ بہٕ تہِ چھُس تی سمجھان۔ یِہوٚے چھُ قومُک بُتھ۔ یِہوٚے چھُ قومُک دعویٰ۔ أتھۍ پٮ۪ٹھ چھِ أسۍ جمہوٗری نظام پکناوان۔ فرمٲے حض، نماز گژھیا قبوٗل؟ دوٚپنکھ، نماز گژھیا قبوٗل کِنہٕ نہ، یہِ چھَنہٕ مےٚ پتہ کینٛہہ۔ مگر اکھ کتھ ونہٕ بہٕ، یُس نہٕ رفع دین کرِ، یُس نہٕ نماز پرِ، سُہ پرِ نہٕ سۄ نماز کینٛہہ یۄس محمد رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ سوٗنٛچِو اکھ کتھ۔ أمۍ سٕنٛز نماز گژھیا قبوٗل کِنہٕ نہ؟ مےٚ چھَنہٕ یہِ پتہ۔ تہٕ نہ چھُ سون مسلہٕ۔ کیازِ یہِ معاملہٕ چھُ بندس ربس درمیان۔ مگر اکھ کتھ ونہٕ بہٕ، یۄس نماز یہِ پران چھُ، آمیٖن بغٲر، رفع دین بغٲر، سۄ چھَنہٕ سۄ نماز کینٛہہ یۄس فرموو، "صلوا کما رأیتمونی اصلی"۔ تُہۍ پٔرِو سۄے نماز یۄس بہٕ وٕچھوہس پران۔ وۄنۍ پرٛژھٕ بہٕ تۄہہِ اَتٮ۪تھ سوال۔ یہِ سوال پرٛژھنَس منٛز آسہِ نہٕ مےٚ حرج کینٛہہ۔ صحابہٕ ٲسۍ ابو بکر صدیق رضی اللہ تعالیٰ عنہ تہٕ طفیل، ابو طفیل عامر ابن واثلہ الدوسی۔ لچھِ بٔدی صحابہٕ آے یِمن درمیان۔ صحابن ہُنٛد ٲخری صحابہٕ چھُ دُنیاہَس منٛز 110 ہجری درٛامُت۔ کیٛاہ اتھ 110 ہجریَس تام اوسا کانٛہہ صحابی ییٚمۍ نہٕ رسول اللہ صلی اللہ علیہ وسلم نماز پٔر؟ یہِ چھُ کوسچن۔ یِمو صحابو منٛز چھا کانٛہہ صحابی ییٚمۍ نہٕ سۄ نماز پٔر، ییٚمہِ نمازِ متعلق رسول اکرم صلی اللہ علیہ وسلم تِمن فرمو، "صلوا کما رأیتمونی اصلی"؟ یہِ چھُ سون منہج، یہِ چھِ سٲنۍ دعوت، یہِ چھِ سٲنۍ سیرت، یہِ چھُ سون کردار۔ اَسہِ فرمو پنٕنۍ پیغمبرن، صحابنٕے فرمو، تُہۍ ییٚتٮ۪تھ تہِ گٔژھِو روزِ زٔمیٖنَس پٮ۪ٹھ، تَتہِ پٔرۍزیو سۄے نماز یۄس مسجد نبویَس منٛز وٕچھوہن پران محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر أسۍ سیرتُک، تاریخُک، حدیثن کتابن ہُنٛد مطالعہ چھِ کران، اَسہِ چھُ یِوان لبنہٕ یِمو ساروٕے صحابو پٔر سۄے نماز یۄس نماز پٔر رسول اکرم صلی اللہ علیہ وسلم۔ أکِس گٔیاو ہیر پھیر، أکِس گٔیاو نماز پرنس منٛز ہیر پھیر۔ نماز پٔرِتھ کٔرٕن سلام رسول اکرم صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلم فرمووُس، "ارجع فصل فإنک لم تصل۔" ژٕ گژھ واپس، ژٕ پر نماز، تِکیازِ ژےٚ پٔرتھٕے نہٕ نماز۔ اتہِ چھِ ہٮ۪کان أسۍ یہِ ؤنِتھ، یِمو نہٕ سۄ نماز پٔر، یۄس نماز رسول اکرم صلی اللہ علیہ وسلم پٔر، تِمو پٔرٕے نہٕ نماز۔ ہٮ۪کہٕ بہٕ ؤنِتھ؟ مبشر صٲب، ہٮ۪کہٕ بہٕ ؤنِتھ؟ حدیث مسیء الصلاۃ دپان، سُہ شخص ییٚمِس نہٕ مسجد نبویس منٛز نماز تٔج پرٕنۍ، یعنی رسول اکرم صلی اللہ علیہ وسلم تعلیماتو تہٕ ہدایتو مطابق پٔرٕن نہٕ نماز، پتہٕ آو در خدمت اقدس، أتی کٔرٕن سلام۔ رسول اکرم صلی اللہ علیہ وسلم دیُت جواب، مگر جواب دِتھ فرمٲیس، "ارجع فصل فإنک لم تصل۔" شخصا، ژٕ گژھ واپس، ژٕ پر نماز، تِکیازِ ژےٚ پٔرتھٕے نہٕ نماز۔ مگر نماز ٲس آمٕژ پٔرِتھ۔ اور یہِ واقعہ گوٚو ترٛیٚیہِ پھِرِ۔ کٔژِ پھِرِ گوٚو؟ ترٛیٚیہِ پھِرِ۔ ییٚلہِ ژوٗرمہِ پھِرِ تہِ آو یِہوٚے وننہٕ، "ارجع فصل فإنک لم تصل۔" تٔمۍ شخصن کوٚر عرض، "یا رسول اللہ صلی اللہ علیہ وسلم، واللہ لا احسن غیر ھذا فعلمنی۔" وۄنۍ توٚر أمِس فِکرِ، وجہ کیٛاہ چھُ؟ علت، مےٚ کیٛازِ پٔر نہٕ نٮ۪ماز؟ دوٚپنَس، اے ٹاٹھہِ پیغمبر صلی اللہ علیہ وسلم، قسم چھُم رۄب سُنٛد، بہٕ زانہٕ نہٕ اَمہِ کھۄتہٕ بہتر نٮ۪ماز پَرٕنۍ کینٛہہ، وۄنۍ ہیٚچھناوتم۔ گوٚو کٔمی کَمہِ چیٖزٕچ ٲس؟ ہیٚچھنٕچ۔ کمی کمہِ چیٖزٕچ ٲس؟ ہیٚچھنٕچ۔ ہیٚچھِتھ یِمو نماز پٔر۔ تِمن متعلق فرمو حضرت حذیفہ رضی اللہ تعالیٰ عنہن، "كل عبادة لم يتعبدها أصحاب محمد صلى الله عليه وسلم فلا تعبدوها۔" یۄس عبادت صحابہ رسولو دِژ نہٕ انجام پننٮ۪ن زندگین منٛز، اے شوپین کیو مسلمانو، اے کٔشیٖرِ ہٕنٛدیو مسلمانو، اے عرب و عجم کیو مسلمانو، تُہۍ تہِ دِزیو نہٕ سۄ عبادت انجام کینٛہہ۔ کیازِ؟ فإن الأول لم يدع للآخر مقالا۔ تِکیازِ گۄڈٕنِکیو ترٛوو نہٕ ہیٚچھنس خٲطرٕ پٔتمٮ۪ن خٲطرٕ نوٚو چیٖزا۔ تِمو عملو تہِ، یتھ پٮ۪ٹھ تِمن میوٗل رضی اللہ عنہم ورضوا عنہ۔ آز چھِ أسۍ آمٕتۍ تۄہہِ یُتُے یوت یاد پاونہِ۔ اگرے ایمان چھُ، سُہ ایمان ضوٚرتھ یُس رۄبس چھَنہٕ قبوٗل آسہِ، تیٚلہِ چھُ صحابن ہُنٛد ایمان اَنُن۔ کُس ایمان؟ ابو بکر صدیق رضی اللہ تعالیٰ عنہس پرٛژھُکھ قرآن چہِ أکِس آیتہِ متعلق، اتھ کیٛاہ حض معنی؟ فرمونس، "والله أي سماء تظلني وأي أرض تقلني إذا قلت في كلام الله ما لا أعلم۔" کُس آسمان دی مےٚ سایہِ، کُس زمیٖن تُلہِ میون بوج، اگر بہٕ کلام اللہس منٛز تہِ ونہٕ ییٚمیُک نہٕ مےٚ علم آسہِ۔ گوٚو، تِم ٲسۍ نہٕ کتھ کران یوٚتام نہٕ علم آسہِ۔ اور علم یُس صحابہ ہیٚچھ۔ اتہِ چھُ اَسہِ یِہوٚے منہج۔ فرمووُکھ ابن عمرس، حضرت عبداللہ ابن عمر، صحابی رسول، صحابی ابن صحابی، أکۍ شخصن پرٛژھ سوال، هل كان أصحاب رسول الله صلى الله عليه وسلم يضحكون؟ کیٛاہ رسول اکرم صلی اللہ علیہ وسلم جان نثار صحابہ صٲب، تِم ٲسیا کُنہِ ساتہٕ شُغلہ فرماوان اسنہٕ سۭتۍ؟ تِم ٲسیا زندگی منٛز کُنہِ ساتہٕ تبسم کران؟ تِم ٲسیا کُنہِ ساتہٕ اسان؟ کیٛازِ أسۍ چھِ سیٖرت وٕچھان، تِہنٛز چشمہٕ آسہٕ آسان تر رۄب سٕنٛدِ خوفہٕ سۭتۍ۔ وۄنۍ چھُ سوال، کیٛاہ تِم ٲسیا کُنہِ ساتہٕ اسان تہِ؟ اور ابن عمرن کیٛاہ دیُت جواب؟ دوٚپنس، "نعم، والإيمان في قلوبهم أعظم من الجبال۔" فرمایس، آ، تِم ٲسۍ اسان، مگر حال اوسُکھ یہِ کہِ تِہنٛدٮ۪ن سیٖنن منٛز اوس پہاڑو کھۄتہٕ زیادٕ راسخ تہٕ زیادٕ مضبوٗط ایمان۔ آز چھُ یِہوٚے ایمان اننٕچ ضروٗرت، ییٚمِچ تعلیٖم دِژ ابن عمرن۔ آز چھُ اتباع سنتس متعلق یتھ امتس سۄے نہج رٹٕنۍ، یۄس عملو یِمو صحابہ رسول صلی اللہ علیہ وسلم۔ أکۍ شخصن ووٚن پننہِ رایہِ سۭتۍ، تٔمۍ ووٚن، نہ حض، یہِ ہیٚکہِ نہٕ ٲسِتھ، کیٛازِ ابو بکر عمرن فرموو یِتھ کٔنۍ۔ اورٕ ووتُس جواب، أقول لكم قال رسول الله وتقولون قال أبو بكر وعمر۔ دَپٮ۪س، يوشك أن تنزل عليكم حجارة من السماء۔ مےٚ چھُ خوف آسمان پٮ۪ٹھ گژھن نہٕ کنہِ نٲزِل گژھنہِ، کنہِ روٗد عذابُک، سُہ گژھِ نہٕ تۄہہِ پٮ۪ٹھ نٲزِل گژھُن۔ تُہۍ چھِو رسول اکرم صلی اللہ علیہ وسلم بمقابلہٕ قولِ ابو بکر تہٕ عمر انان۔ ابو بکر عمر سُنٛد مقام کوتاہ مسلم چھُ۔ ییٚلہِ نہٕ محمد عربی صلی اللہ علیہ وسلم کِس فرمانس مطابق مقابلہٕ یِمو صحابو ابو بکر و عمر سُنٛد قول اوٚن، تہٕ یتھ امتس کتہِ چھُ یہِ جوازیت کہِ وقتہٕ کٮ۪ن امامن، وقتہٕ کٮ۪ن مفتین، علاقٲیی تہذیٖبن، پننٮ۪ن خاندٲنی رسم و رواجن مطابق کرن اتھ اسلامس پنٕنۍ خود ساختہ تشریح؟ یہِ کتہِ چھِ گُنجٲیش؟ یہِ کتہِ چھِ گُنجٲیش؟ اور عبادت خٲطرٕ آو حجر اسود، خانہ کعبہ، طواف۔ حضرت عمر فاروق سُنٛد اسوہ، أتھی کوٚرُکھ بوس، مگر خیال اکھ، ییٚتہِ چھِ نو مسلم تہِ۔ یِم نو مسلم گٔژھۍ نہٕ عقیدٕ رٹٕنۍ پۄتلٮ۪ن ہٕنٛز عبادت۔ فرمٲونس، يا حجر، إني أعلم أنك حجر لا تضر ولا تنفع، ولولا أني رأيت رسول الله صلى الله عليه وسلم كان يقبلك ما قبلتك۔ اے حجر اسود، مےٚ چھِ پتہ ژٕ چھُکھ حجر اسود، نفع نۄقصانُک مٲلِک چھُکھ نہٕ۔ اگر نہٕ آسہِ ہے مےٚ وُچھمُت رسول اکرم صلی اللہ علیہ وسلم بوسہٕ دِوان، بہٕ تہِ دِمہٕ ہا نہٕ کینٛہہ۔ اگر عمر فاروقن دیُت، کَمہِ موٗجوٗب؟ اتباع سنت۔ کۭتیاہ چھِ اَسہِ منٛز ٹٲٹھۍ سٕنٛز درٛٲے، مٲلۍ سٕنٛز درٛٲے، ماجہِ ہٕنٛز درٛٲے، کۄٹھِچ درٛٲے، حضرت عمر فاروقن ہوو، وتہِ پکان پکان ٹٲٹھۍ سٕنٛز درٛٲے۔ پتہٕ آیہِ آواز، "الا لا تحلفوا بآبائکم"، خبردار، پننٮ۪ن مالٮ۪ن ہٕنٛز درٕے گژھِ نہٕ ہاوٕنۍ۔ حضرت عمر فاروق دِوان نظر پتھ کُن، فرماوَن وول آسان رسول اکرم صلی اللہ علیہ وسلم۔ فرماوان حضرت عمر فاروق، امہِ پتن نہ یاد آسنہٕ باوجود، نہ مشنہٕ کِس حالتس منٛز مےٚ ہٲو نہٕ اللہ تعالیٰ سٕنٛدِ بغٲر بیٚیہِ کٲنٛسہِ ہٕنٛز تہِ درٕے، مگر میں نے دیکھا، مےٚ چھُ تجربہٕ کہِ سٲنۍ اہلِ حدیث یِم توحیٖدٕکۍ دم چھِ بران، شرکس چھِ رد کران، مگر میں نے ان کو اللہ تعالیٰ سٕنٛدِس درٕے، رسول پاک سٕنٛدِ درٕے، ٹاٹھۍ سٕنٛز درٕے، مٲلۍ سٕنٛز درٕے، ماجہِ ہٕنٛز درٕے، یہِ چیٖز وُچھ اَسہِ تہِ۔ اگر یِمن صحابہ کرامن سیرت پاکس منٛز کانٛہہ درس چھُ رٹُن، سُہ چھُ توحیٖدُک رٹُن، سُہ چھُ اتباع سنتُک رٹُن، سُہ چھُ ایٖمانُک رٹُن، سُہ چھُ اخلاقُک رٹُن، سُہ چھُ کردارُک رٹُن، سُہ چھُ پاک دامنی ہُنٛد رٹُن۔ سانٮ۪ن مارکیٹن منٛز کۭتیاہ دھوکہٕ چھِ؟ سانٮ۪ن مارکیٹن منٛز کۭتیاہ دھوکہٕ چھِ؟ اور از ووت حال یتھ تام، یتھ پِروارِ منٛز لٲگِکھ مردٕ جانور مسلمانن کھیاوناوٕنۍ۔ اور افسوس تو یہ ہے کہ کھلانے والا کوئی غیر نہیں ہے، سُے چھُ یُس مسجد منٛز یِتھ مقدمی چھُ کران، گۄڈٕنِکِس صفس منٛز بِہِتھ، پہلی صف میں۔ اور حضرت عمر فاروق رضی اللہ تعالیٰ عنہ درمیان آے مجاہدن ہٕنٛز، اسلامن ہٕنٛز اکھ جماعت مالِ غنیمت ہٮ۪تھ۔ اور اکھ نفر چھُ اتھ منٛز پنُن سۄنہٕ کِلو، تاج، روم و قیصر و کسرا، تِم تاج سٲری کران برونٛہہ کنہِ پیش۔ اکھ چھُ یزار ڈوٗرِ منٛز وٲج کڑان، یہِ تہِ چھُ کران در خدمت اقدس حضرت عمر فاروق۔ سبحان اللہ، اتھ تقوہس، اتھ پرہیزگٲری، اتھ وٕچھِتھ چشمہٕ سپدان تر۔ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ سُنٛد چشمہٕ گژھان تر، اشک بار گژھان۔ حضرت علی وٕچھان یہِ حال، حضرت علی رضی اللہ عنہ وٕچھان یہِ حال۔ أتی چھِ عظیٖم لفظ فرماوان، "لقد عففت، لقد عففت، فعفت رعیتک، ولو رتعت لرتعوا۔" اے عمر فاروق، ژٕ حض بنیوکھ پاک دامن، پاک باز، چٲنۍ رعایا تہِ بنے پاک دامن تہٕ پاک باز۔ اگرے ژےٚ آسہِ ٲس دٔچھُن کھووُر مالِ ناحقس منٛز لوگمُت، تیٚلہِ بنہن یِم تہِ خٲیِن، تیٚلہِ بنہن یِم تہِ خٲیِن۔ لہذا مسلمانو، ییٚتہِ چھِ بٔڑۍ علماء، ییٚتہِ چھِ بٔڑۍ خطیب، ییٚتہِ چھِ بٔڑۍ واعظ۔ اللہ تعالیٰ ہن تِمن علم تہِ دیُتمُت، ربن دیُتمُت تِمن فہم، ربن دیُتمُت تِمن سلیقہ کلام، ربن دیُتمُت تِمن خطابتٕکۍ جوہر۔ شام تام تہِ گژھِ تۄہہِ خٲطرٕ یہِ مجلس ناکافی، مگر مبارک چھُو تۄہہِ کہِ رب کائناتن کوٚرنو یہِ علمی خزانہٕ عطا۔ کٕہٕنۍ جماعت چھنہٕ یُتھ علمی خزانہٕ تھاوان، مگر أسۍ تہِ چھِ خۄش کہِ اسہِ علمی خزانہٕ والٮ۪ن، یِمن تہِ چھِ کارکُنن تہٕ مقتدین ہٕنٛز اکھ مبارک ٹیٖم، یُس لول، یُس محبت، یُس اخلاص، یُس ایثار تُہۍ یتھ جماعتس چھِو دِوان، یتھ قوم و ملتس منٛز چھنہٕ امِچ تہِ بیاکھ مثال کینٛہہ۔ بہٕ چھُس ضلع شُپینس قلیل وقتس منٛز پننِس پانس انتہٲئی منظم گژھنس پٮ۪ٹھ مبارکباد پیش کران۔ سُہ ٲسۍتن اوترٕ دارالفرقانُک پروگرام، سُہ ٲسۍتن أزیُک پروگرام، سُہ ٲسۍتن زٲنہٕ پورِ ریشی پورہس منٛز مسجد ہٕنٛز سنگِ بنیاد۔ اکھ عظیٖم کریکٹر وُچھ مےٚ، اکھ عظیٖم نظم وُچھ مےٚ، اکھ عظیٖم ایثار وُچھ مےٚ، انفاق فی سبیل اللہ لازوال داستان وُچھ مےٚ، اجتماعیتٕکۍ، محبتٕکۍ، اخلاقٕکۍ، ڈسپلنٕکۍ، علماءن ہُنٛد احترام، لۄکٹٮ۪ن ہٕنٛز شفقت، یہِ وُچھ مےٚ پننِس عروجس پٮ۪ٹھ۔ مگر بہٕ چھُسو وصیت کران، أتھۍ پٮ۪ٹھ روٗزیو قٲیِم تہٕ دائم، أتھۍ پٮ۪ٹھ روٗزیو قٲیِم تہٕ دائم۔ یہِ جماعت، یہِ کٔرۍزیون مضبوٗط۔ واریاہ، ییٚلہِ کُنہِ جایہِ سۄن چھُ آسان، ییٚلہِ کُنہِ جایہِ خزانہٕ چھُ آسان، اتھ چھِ آسان ژوٗر دٔچھِنۍ کھووٕرۍ، یِم چھِ آسان زاگہِ، یِم چھِ آسان پیاران۔ الحمدللہ، یہِ جماعت چھِ خزانے خزانہٕ۔ امیُک عقیدٕ چھُ خزانہٕ، امِچ عمل چھِ خزانہٕ، علم چھُ سرمایہِ، امیُک علماء، امیُک خطباء، امیُک واعظین، امیُک کارکُنان، امیُک جمٲعتی ڈسپلن، امیُک جمٲعتی نظم۔ لہذا حٲسد تہِ چھِ ٲسۍتھٕے، ڈاکو تہِ آسنَے اور دشمنی کرن وٲلۍ تہِ آسنَے۔ مگر خبردار، بہٕ کرو سۄے نصیحت یۄس نصیحت حضرت عباسن عبداللہ ابن عباسس کٔر۔ ییٚلہِ وٕچھُن، ابن عباس اوس بیہان در دربار امیر المومنین حضرت عمر فاروق رضی اللہ عنہ۔ دوٚپنس، یا بنی، انی اری هذا الرجل یقدمک علی کبار اصحاب رسول اللہ صلی اللہ علیہ وسلم۔ اے گوٚبریا، بہٕ چھُس یتھ وٕچھان، لۄکُٹ آسنہٕ باوجود یہِ خلیفہ عمر ابن الخطاب رضی اللہ عنہ چھُ ژےٚ بڑٮ۪ن بڑٮ۪ن صحابن پٮ۪ٹھ فوقیت دِوان۔ لہذا وۄنۍ گژھی نہٕ غلط گژھُن کینٛہہ۔ اتھ مقامس، اتھ مرتبس، جماعتس منٛز یۄس جاے، نظمس منٛز یۄس جاے، ڈسپلنس منٛز یۄس جاے، خلاص، وۄنۍ گژھِ قائدینن، وۄنۍ گژھِ ذمہٕ دارن، وۄنۍ گژھِ امامن، وۄنۍ گژھِ علماہن تُہنٛدِ حوالہٕ کانٛہہ تجربہٕ الٹہٕ گژھُن کینٛہہ۔ یا بنی، انی اری هذا الرجل یقدمک علی کبار اصحاب النبی صلی اللہ علیہ وسلم، وانی انصحک باربع۔ ژورن چیزن ہُنٛد چھُسے بہٕ ژےٚ نصیحت کران، لا تبخلن علیہ بنصیحة۔ اکھ ٲسۍ نہٕ مشورٕ دِنس منٛز بخل کران کینٛہہ۔ اکھ ٲسۍ نہٕ مشورٕ دِنس۔ جاوید صٲبس تہِ چھِ مشورٕچ ضروٗرت۔ اور یہِ مشورٕ دی نہٕ أمِس حفیظ اللہ صٲب، فاروق بٹ صٲب تہٕ عبدالقیوم مدنی تہٕ عبدالمتیٖنٕے یوت کینٛہہ۔ یہِ دِیہِ ٲخری یوٗنٹٕکۍ ادنا فرد، یُس تۄہہِ شُپینس منٛز ٲخری یوٗنٹ آسہِ اور ٲخری یوٗنٹُک ادنا مسلمان آسہِ، سُہ تہِ دِیہِ مشورٕ۔ اور ہمیں اس کا مشورہ بھی سننا ہے۔ اَسہِ چھُ تٔمۍ سُنٛد مشورٕ تہِ سُنُن۔ لا تبخلن علیہ بنصیحة ولا یجربنک کذبا۔ یہِ گژھی نہٕ زندگی منٛز زانٛہہ ژےٚ وٕچھُن اَپُز وَنان۔ بدقسمتی سۭتۍ گوٚو مےٚ یہِ تجربہٕ۔ مےٚ گوٚو یہِ تجربہٕ، یَتھ جماعتس منٛز چھِ واریاہن جاین لوٗکھ، بہٕ وَنہٕ نہٕ اَپُز چھِ وَنان، مگر تہِ چھِ وَنان، یہِ چھُنہٕ صحیح آسان، یہِ گژھِ نہٕ آسُن، یہِ گژھِ نہٕ کُنہِ سطحس پٮ۪ٹھ آسُن۔ اَپُز گژھِ نہٕ کُنہِ سطحس پٮ۪ٹھ آسُن۔ کینٛہہ تہِ گژھِ تہٕ فٲصلہٕ گژھِ تہٕ پانسٕے خلاف، مگر اَپزِس گژھِ نہٕ کٲم یِنۍ کینٛہہ۔ ولا یجربن علیک کذبا۔ بیٚیہِ، ولا تفشین لہ سرا۔ جمٲعتی نظمس منٛز، دارالامارس منٛز، خلافس منٛز، ژےٚ پٮ۪ٹھ یِیہِ کانٛہہ بھروسہٕ کرنہٕ، ژٕ گژھکھ نہٕ راز وتہِ پٮ۪ٹھ ترٛاوُن کینٛہہ۔ ولا تفشین لہ سرا۔ اللہ تعالیٰ کٔرِن یتھ جماعتس تِمے عادات، تِمے اخلاق، تِمے عادات، تِمے کردار، تِمے نصیحت اور تِمے سۄ سیرت عطا یۄس یِمن صحابہ رسول صلی اللہ علیہ وسلمن ٲس۔ لہذا کرٕ بہٕ پنُن یہِ تقریر مختصر اور بہٕ کرٕ تۄہہِ گُزٲرِش کہِ صحابہ رسولن متعلق چھِ اَسہِ پٮ۪ٹھ ذمہٕ دٲری عٲید گژھان۔ نمبر 1، اَسہِ چھُ یِمن سۭتۍ محبت تھاوُن۔ نمبر 2، اَسہِ چھُ یِہُنٛد تعظیٖم کرُن۔ نمبر 3، اَسہِ چھِ یِہٕنٛز پہچان حٲصِل کرٕنۍ۔ نمبر 4، اَسہِ چھِ یِہٕنٛز سیرت پرٕنۍ اور سۄ چھِ اولادن ہیٚچھناوٕنۍ۔ اور نمبر 6، اَسہِ چھُ یِہُنٛد دفاع کرُن۔ اَسہِ چھُ یِہُنٛد دفاع کرُن۔ اور نمبر 7، اَسہِ چھُ تِمن لوٗکن پٮ۪ٹھ رد کرُن، یِم لوٗکھ سانٮ۪ن صحابن متعلق، اُمت کٮ۪ن صحابن متعلق، رسول اکرم صلی اللہ علیہ وسلم جان نثار ساتھین متعلق رد بد آسان ونان۔ ٲخرس پٮ۪ٹھ کرٕ بہٕ گُزٲرِش، دارالفرقان للبنات، اتھ جایہِ کیٛاہ ناو؟ ہاں؟ ترٛیٚیِم سلیب پیٚیہِ تتھ اوترٕ، مگر سلیب ہُنٛد مطلب گوٚو نہٕ مسجد ادارٕ گوٚو کمپلیٖٹ، سُہ بنیو فریم۔ وۄنۍ کۭژاہ چھِ تتھ ضروٗرت؟ یہِ چھِ تۄہہِ پٮ۪ٹھ، یہِ چھَنہٕ تۄہہِ پٮ۪ٹھ مخفی کینٛہہ۔ ژوٚوُن چھُ اکھ علاقہٕ، تتہِ چھُ مدرسہ ابن مسعود، شاید سُہ تہِ بنات خٲطرے۔ لہذا تمہِ خٲطرٕ تہِ کٔرۍزیو یتھ عظیٖم پروگرامس منٛز عظیٖم بھرپوٗر رول ادا، کہِ یِم گژھن پنٕنۍ تکمیٖل، پنٕنۍ تعمیٖر مکمل کرٕنۍ، تاکہِ قوم و ملت چٮ۪ن بچین ہٮ۪کہٕ ہن تِم قرآن و سنت کہِ زیورٕ سۭتۍ منور کٔرِتھ کینٛہہ۔ ٲخری چیٖز یۄس بہٕ گُزٲرِش کرٕ، سۄ چھِ یہِ کہِ یِنہٕ واجیٚنۍ آتھوار، 24 تٲریٖخ کیٛاہ چھُ؟ 24 اگست کیٛاہ چھُ؟ نہ، بہٕ بوزٕ تۄہہِ نِش۔ 24 اگست کیٛاہ چھُ؟ نہ، نہ، یِم گژھن مےٚ وَنٕنۍ۔ عظمت قرآن کانفرنس الکلیہ سلفیہ کِس عظیم الشان صحنس منٛز۔ تتہِ چھِ راتہٕ پٮ۪ٹھے کارکُن اوترٕ پٮ۪ٹھ لٔگِتھ، وٕنکیٚنٕے پٮ۪ٹھ سارے تیٲری۔ اور یہِ آسہِ ییٚمہِ ؤریٕچ ساروی کھۄتہٕ عظیم الشان مرکزی کانفرنس انشاءاللہ۔ مگر یِم یتھ مسجد منٛز وٕنکیٚس مسلمان چھِ، کیٛاہ أسۍ ہٮ۪کوا یہِ توقع تھٲوِتھ کہِ تُہۍ کٔرِو نہ صرف پانہٕ تتھ منٛز شرکت، بلکہِ پنُن عیال، پنٕنۍ خواتین، تتہِ چھُ خواتیٖنن تہِ انتظام، تتہِ چھُ اولادن خٲطرٕ تہِ انتظام، اور بھرپوٗر، بھرپوٗر حٲضری دِیِو تُہۍ عظمت قرآن، ییٚتہِ مرکز ابن مسعود لتحفیظ القرآن، یُس 3 ؤری برونٛٹھ تتہِ کِس ہالس خٲطرٕ، بوٗزتھا حض مبشر صٲب، 2 ؤری برونٛٹھ کریاو ییٚمی ییٚتھۍ مسجد منٛز تمہِ کِس ہالس خٲطرٕ یِمو کنٹریبیوشن۔ مےٚ وَنیٛاو 10 لچھ چھِو دِنۍ، مگر دِتِکھ 6، 4 چھِ قرض، 4 چھِو قرض۔ تہٕ سُہ چھُ الحمدللہ وٕنکیٚنس پننِس اتھ گۄڈنِکِس پڑاوس پٮ۪ٹھ کامیٲبی ہٕنٛدِس۔ نَوو بچو بوزنوو اسہِ 3 دۄہن منٛز 10 10 پارٕ۔ کٔژ؟ امتحان آو ہٮ۪نہٕ، 3 دۄہن بوزناو تِمو 10 10 پارٕ۔ وۄنۍ چھا تِمن عزت افزٲیی کرٕنۍ کِنہٕ نہٕ؟ ہاں؟ شُپین کیو تۄہہِ چھو رۄبن واریاہ یٲری کٔرمٕژ۔ وۄنۍ آسہٕ بہٕ پیٖری صٲب، تمہِ دۄہ آسہِ شُپین کٮ۪ن پٮ۪ٹھ خاص نظر۔ یِم کِتھ کٔنۍ آسن عیٖدیانُک لباس لٲگِتھ، عیٖدیان ہٮ۪تھ وٲتمٕتۍ تقریٖب کرنہٕ خٲطرٕ تِمن بچن۔ تہٕ لہذا کرو أسۍ انشاءاللہ اُمید آتھوارِ 24 ٲسِو تُہۍ سٲری الکلیہ سلفی کِس اتھ گراؤنڈس منٛز، کانفرنس ہالس منٛز جمع گٔمٕتۍ۔ اللہ تعالیٰ کٔرِو دُنیا تہِ آباد، رب العالمین کٔرِو عقبہ تہِ آباد، رب العالمین کٔرِو یہِ کامیاب یہِ کانفرنس، یتھ منٛز یۄس ضلعن، یۄس تحصیلن، ییٚتہِ کیو علماو، ییٚتہِ کیو خطباو، ییٚتہِ کیو صاحب ثروتو یا ییٚتہِ کیو رضاکارو یۄس تہِ محنت کٔر، یۄس تہِ جدوجہد کٔر، یۄس تہِ تگادو کٔر، اللہ تعالیٰ کٔرِو سُہ پننِس بارگاہس اندر قبول۔ بہٕ چھُس مرکزی خادم کہِ حیثیت سۭتۍ تِمن خدماتن ہُنٛد شُکر گُزار اور سۭتۍ چھُس بہٕ تُہُنٛد تہِ شُکریہ ادا کران کہِ تۄہہِ دِتوٕ یہِ اہم، یُس ہفتس منٛز چھُ اکوے ریسٹُک دۄہ آسان، تۄہہِ کوٚروٕ یہِ فی سبیل اللہ وقف۔ اللہ تعالیٰ دِیِنو پننِس دربارس منٛز امِچ رٕژ موٚزوٗرۍ۔ رب العالمین کٔرِنۍ دُنیا تہٕ عقبہ آباد۔ وصلی اللہ تبارک و تعالیٰ علی خیر خلقہ محمد وآلہ وصحبہ اجمعین۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔